ہمو سۭتۍ شوٗبیا وُچھُن ووٗنٛتھ سٔدرس، ہمو سۭتۍ شوٗبیا وُچھُن ووٗنٛتھ سٔدرس، چھِ مٕژ زندگی ٲنہٕ مٔنٛزۍ ٲنہٕ ہاوان۔ ربابس اگر ناو تھاوو کنُک سۄکھ، ربابس اگر ناو تھاوو کنُک سۄکھ، یہِ بے دِل چھُ بازے دِلٕکۍ دٲدۍ باوان۔ جے کے مراز کمراز اکیڈمی ہٕنٛدۍ ناظریٖن کٔرتن میانہِ طرفہٕ سلام قبوٗل۔ تخلیٖق تخلیٖق کارُک تازٕ شُمار ہٮ۪تھ چھُس بہٕ تُہنٛدِس خدمتس منٛز حٲضِر۔ آز یُس تخلیٖق کار اَسہِ مدعو کوٚرمُت چھُ، تِہُنٛد ناو چھُ جناب واحد کشمیٖری صٲب۔ واحد صٲب، تۄہہِ چھِ جے کے مراز کمراز اکیڈمی ہٕنٛدِس سٹوڈیوَس منٛز خۄش آمدید۔ تہٕ واحد صٲبنِس تخلیٖقس پٮ۪ٹھ کتھ کرنہٕ خٲطرٕ چھِ اَسہِ سۭتۍ حسبِ معموٗل جناب بشیٖر عارف صٲب۔ عارف صٲب، تۄہہِ تہِ چھُ جے کے مراز کمراز اکیڈمی ہٕنٛدِس سٹوڈیوَس منٛز خۄش آمدید۔ شُکریہ، شُکریہ۔ تہٕ ناظریٖن، تُہُنٛد زیادٕ وقت نِنہٕ ورٲے کرو دٔسلابس گُزٲرِش جناب واحد کشمیٖری صٲبس زِ تِم بوزناون پنٕنۍ تازٕ تخلیٖق۔ واحد صٲب۔ دِل کہوچہِ پٮ۪ٹھ پر کھومُت چھُم۔ دِل کہوچہِ پٮ۪ٹھ پر کھومُت چھُم، ادٕ ژونُم منٛز بازار کُنُن۔ تھوڑا بڑِ، تھوڑا بڑِ پہن، تھوڑا پٔرِو بڑِ پہن، بڑِ پہن پٔرِو۔ دِل کہوچہِ پٮ۪ٹھ پر کھومُت چھُم، ادٕ ژونُم منٛز بازار کُنُن۔ ؤلۍ ؤلۍ تھوومُت چھُم رۄپہٕ ورقو، مٔلۍ ہیٚکھا چھُم اظہار کُنُن۔ اکھ لولہٕ کِتابا پرنووُم، بیٚیہِ دیُتمس موٚتۍ منصوٗرُن پَے۔ نبہٕ وولُم رسہٕ مسہٕ تنبلٲوِتھ، چھُم واللہ اکھ اکھ شعر کُنُن۔ یہِ چھُ باگہِ مےٚ آمُت ورثس منٛز، یہِ چھُ ژالُن شوٹھس ٲخٕر تام۔ یہِ چھُ لولُک تب سخ کرٛوٗٹھ مگر، امہِ باپتھ پیوٚو شہجار کُنُن۔ اقرار وُٹھن پٮ۪ٹھ تھامہِ گوٚمُت، بے زُو احساسن پھٲسۍ لٔگِتھ۔ آشن زن پھوٚلمُت سوٗر بُتھِس، پیوٚو جذباتن لۄکچار کُنُن۔ من پننُے کۄچھِ کۄچھِ للنووُم، رنزنووُم کھولُم طوٗرس پٮ۪ٹھ، گۄڈٕ اکہِ اکہِ قطرے چھلنووُم۔ گۄڈٕ اکہِ اکہِ قطرے چھلنووُم، ادٕ تھووُم أچھنٕے بار کُنُن۔ سُلہِ درٛامٕتۍ سٲری سفرس کُن، کینٛہہ وٲتۍ تہٕ کینٛژن دیٖری لٔج۔ کینٛہہ اڑوتھ سفرس پھیٖرِتھ ژٔلۍ، نیوٗ کینٛژو درٛوگ، کینٛہہ اڑوتھ سفرس پھیٖرِتھ ژٔلۍ، نیوٗ کینٛژو درٛوگ باپار کُنُن۔ روح قلبس منٛز گوٚو ژھٹہٕ ماران، ادٕ میٚژِ منٛز گوٚو احساس شیٚپِتھ۔ رٔٹ زٕژ اکھ شِنہِ ہن شِکمس منٛز، پتہٕ وولُن ہٮ۪تھ آکار کُنُن۔ از وٲحد سفرس زیٖن کٔسِتھ، بے واے گوٚمُت مس سفرس منٛز۔ اقرارُک بارا شانن ہٮ۪تھ، اقرار رٔٹِتھ انکار کُنُن۔ شُکریہ سر۔ شُکریہ واحد صٲب، تۄہہِ بوزنووُ پنُن کلام۔ تہٕ یہِ چھُ، مےٚ چھِ اکھ نظم لیٚچھمٕژ اکھ، تتھ منٛز چھُ مےٚ ناو، تتھ چھُ تھوٚومُت مےٚ عنوان جیرٕ۔ تہٕ کُنہِ کم کاس چھُ یہِ جیرَے اتھ منٛز۔ تہٕ اتھ پٮ۪ٹھ کتھ کرنہٕ خٲطرٕ چھِ اسہِ سۭتۍ حسبِ معموٗل جناب بشیٖر عارف صٲب، یِمن کرو ادبن گُزٲرِش، یِم کرن اتھ پٮ۪ٹھ مُدلل کتھ۔ بشیٖر عارف صٲب۔ شُکریہ صفدر صٲب اور واحد صٲب۔ واحد صٲبٕنۍ یہِ غزل چھِ مےٚ تۄہہِ سوٗزمٕژ برونٛٹھٕے تہٕ مےٚ چھُ اَتھ منٛز پرنٹ آوُٹ تہِ کوٚڑمُت تہٕ مےٚ پٔر یہِ۔ مےٚ باسان واحد صٲب چھُ زندگی نِش ژَلُن یَژھان، فرار یَژھان، دوٗرٮ۪ر یَژھان، ژھٮ۪پھ دِتھ بِہُن یَژھان، کٲنٛسہِ نہٕ بُتھ ہاوُن یَژھان، کٲنٛسہِ سۭتۍ نہٕ کَتھ کَرُن یَژھان۔ اَتھ چھِ وَنان شعری اصطلاحَس منٛز قنوٗتیت، پانَس منٛز قٲد روزُن۔ مےٚ چھُ پٮ۪وان پَنٕنۍ اَکھ نظمہِ ہُنٛد اَکھ ٹُکرٕ یاد۔ حض یہِ، باخدا اوسُم بدس کُل شش جہات، پٲنۍ پانس منٛز بہٕ اوسُس قٲد ہیوٗ۔ دامنس ٲسِم اویزان کاینات، پٲنۍ پانس منٛز بہٕ اوسُس قٲد ہیوٗ۔ أتھۍ اندر دوٚپ نہٕ مےٚ للہِ نیرُن نٮ۪بر۔ یُس یہِ قٲد مان چھُ، کھٔٹِتھ بِہُن، گُپِتھ بِہُن، پھٲنٛسۍ لٔگِتھ بِہُن، یا یہِ توٗرس پٮ۪ٹھ، پتہٕ کٕنُن، کٕنُن، کٕنُن سٲرسٕے۔ یہِ کٕنہٕ کٕنہٕ چھُنہٕ شٲعرس سجان۔ تِکیازِ اتھ چھِ ونان زندگی منٛز فرار۔ بیٚیہِ یُس یِمو لفظ ورتاو یِہُنٛد چھُ، سُہ چھُ مےٚ باسان تھوڑا ثقیٖل پہن۔ اگر لفظ ورتاو وٕچھو، غزلہِ ہٕنٛدۍ لفظ چھِ آسان بڑٕ حسیٖن تہٕ خوٗبصوٗرت تہِ، مگر آسان شہر آشوبٕکۍ لَے ہٮ۪تھ تہِ، مطلب، سُہ غمٕچ لَے ہٮ۪تھ تہِ، مگر تَتھ منٛز تہِ آسہِ یِتھ پٲٹھۍ محموٗد گٲمی صٲبُن پرٛٮ۪تھ کانٛہہ شعر چھُ، یا أسۍ وٕچھو حض زرگر صٲبٕنۍ صوٗفی شٲعری چھِ، تَتھ منٛز تہِ چھِ یہِ حظ یہِ ژوٗرِ ژوٚل ہم یاوَن ژوٗرٕ لولو، کیٛازِ لوگتھس عشقہٕ تندوٗرِ لولو۔ اَتھ منٛز چھُنہٕ فرار، مگر اَتھ منٛز چھِ زندگی ہٕنٛز۔ عشقہٕ تندوٗرِ لَگہِ سُے زِندٕ آسہِ۔ عشقہٕ تندوٗرِ لَگہِ سُے۔ بیٚیہِ محموٗد گٲمی صٲبُن، یُس زَن مےٚ یاد چھُ پٮ۪وان، بہٕ ٲسٕس پان ماران۔ یہِ چھُ صیغۂ مؤنث کریکٹرس منٛز۔ بہٕ ٲسٕس پان ماران، أچھو کِنۍ خوٗن ہاران، تہِ بوٗزِتھ آو لاران، سنبھلٲوِتھ ژوٚلمَے۔ تُہۍ وٕچھِو لفظ تکرار کیٛاہ چھُ اَتھ منٛز، کۭژاہ غنٲیت چھِ اَتھ منٛز، کۭژاہ میوٗزِک چھُ اَتھ منٛز۔ اگر یہِ سازو ورٲے تہِ پٲٹھۍ پَرو، گُنگُناوو، اَتھ چھِ پَنٕنۍ لَے، سُہ چھُ خوٗبصوٗرت۔ مگر یۄس زَن تۄہہِ غزل ماشاء اللہ بوزنوو، لفظ چھُ ٹھیٖک، تۄہہِ چھِ پَنٕنۍ خیالات، اَتھ ہیٚکہِ نہٕ کانٛہہ ؤنِتھ، ہے، نہ سا شٲعری چھَنہٕ یہِ، یہِ چھِ شٲعری۔ مگر اَتھ اگر لفظن ہٕنٛز وٕچھو، لفظ اگر اَتھ منٛز آسن تھوڑا خۄشوٕنۍ، خۄش پوشاک، خۄش وضع، خۄش قطع، خۄش اندام، خۄش رخسار، یِم زَن چھِ سٲری یِم چیٖز غزلہِ ہٕنٛدۍ آسان ضروٗریات۔ غزل گژھِ ہیٚرِ پٮ۪ٹھ سراپا آسٕنۍ حُسنُک پیکر، سُہ ٲسۍ تَن، تَتھ منٛز ٲسۍ تَن غم تہِ، سُہ غم تہِ گژھِ آسُن ورتاونہٕ آمُت حسیٖن زاویَس منٛز۔ مثال پٲٹھۍ، دِل کہوَچہِ پٮ۪ٹھ پرکھومُت چھُم، اَتھ ژونُم منٛز بازار کٕنُن۔ دِل چھُنہٕ پرکھاونہٕ یِوان کہوَچہِ پٮ۪ٹھ۔ اَتھ کۄس کہوٹ لاگو؟ اَتھ چھُ معشوق کہوٹ۔ اَمہِ دِلٕچ کہوٹ چھُ معشوق۔ ییٚلہِ تَس تارِ کھسہِ، دِل یی اَدٕ وارِ۔ نَتہٕ کَس یی تارِ؟ ییٚلہِ نہٕ تاری کھسہِ کٲنٛسہِ، تہٕ وارِ کَتھ پٮ۪ٹھ یی دِل؟ تہٕ دِل کہوَچہِ کھارُن باسیو مےٚ تھوڑا عجیٖبٕے یہِ حظ یہِ اصطلاح، مرکب اصطلاح۔ ؤلۍ ؤلۍ تھوٚومُت چھُم رۄپہٕ ورقو مٔنٛدۍ، ہیٚکھا چھُم اظہار کٕنُن۔ یہِ چھُ اصل، یہِ حظ یہِ اظہار کٕنُن، خدایا نجات، زبان کٕنٕنۍ۔ زبان کٕنٕنۍ چھُ وٕنکیٚس اَسہِ، تۄہہِ چھو پَتہٕے، حسبِ حال وٕنکیٚس گوٚمُت سٲنِس معاشرس، زبان تہِ کٕنۍ، یہِ حظ یہِ قومیں فروختن، چہ ارزاں فروختن، زبان تہِ کٕنۍ اَسہِ ییٚتہِ۔ یہِ چھُ صحیح حسبِ حال۔ اکھ لولہٕ کِتابہ پرنووُم، بیٚیہِ دِژمَس مَس مٔتھۍ منصوٗرُن۔ اکھ لولہٕ کِتابہ پرنووُم، بیٚیہِ دیُتمَس مَس مٔتھۍ منصوٗر۔ منصوٗرُن پَے۔ چھا تی حظ؟ اہن حظ، آ۔ اکھ لولہٕ کِتابہ پرنووُم، بیٚیہِ دیُتمَس مٔتھۍ منصوٗرُن پَے۔ تی حظ؟ بِلکُل۔ آ۔ یہِ لولہٕ کِتابہ پرنووُم، پتہٕ دیُتمَس مٔتھۍ منصوٗر، گۄڈٕ پرنووتھن لول۔ کوٗتاہ دھوکہٕ دیُتتھس؟ گۄڈٕ پرنووتھن لول، پتہٕ چھُس مٔتھۍ منصوٗرُن دِوان، مَس دِوان، مٔتھۍ منصوٗرُن پَے۔ یعنی منصوٗر چھُ انا الحق نے ووٚن، یُس ییٚمۍ ووٚن آفتابس، تٔمِس ووٚنُن، یہِ ہسا یہِ، وَلہٕ سا یہِ دِ گاڈ مےٚ بُزِتھ۔ منصوٗر پیوٚو، نہ، اگر یہِ حظ یہِ منصوٗر تہٕ طوٗر، یِم چھِ زٕ چیٖز۔ موسیٰ ہس ووٚن رۄبن، درمیانس تھوٚونس پردٕ۔ اگر رۄبہٕ سُنٛد جلوٕ برونٛٹھ کُن گژھِ ہا، ییٚتہِ مان ژٕ، تَتھ چھُ وَنان، بڑٕ خوٗبصوٗرت شعر چھُ غلام نبی نٲظر کۄلگٲمۍ صٲب، مےٚ چھُ یاد وٕنکیٚس پٮ۪وان۔ جلوٕ ییٚمہِ سٕنٛدِ پردٕ زَن جبریٖل سٕنٛدۍ۔ جلوٕ ییٚمہِ سٕنٛدِ پردٕ زَن، یہِ چھُ نعتُک شعر۔ جلوٕ ییٚمہِ سٕنٛدِ پردٕ زَن جبریٖل سٕنٛدۍ۔ وٕچھ تٔمِس کُس کھوٚت چِکارس، نبی صلی اللہ علیہ وسلم۔ رۄبن ووٚنُس، "ادن منی"، مےٚ کُن یِیِو۔ تِکیٛازِ سُہ اوس نوٗرٕے نوٗر، نبی اوس نوٗرٕے نوٗر۔ تہٕ منصوٗر اوس نہٕ نوٗر کینٛہہ، منصوٗر اوس بشر۔ مگر تٔمِس ٲس بشریت ٲس تٔمِس آفٲقی۔ تٔمِس ٲس آفٲقی بشریت۔ تہٕ تٔمۍ سُنٛد مٔتھۍ منصوٗرُن پَے دیُن گوٚو، تٔمِس چھُ یہِ احساس دیُن کہِ بہٕ تہِ ہسا ہٮ۪کہٕ اَتھ عملس وٲتِتھ۔ پَے دیُتمَس۔ یہِ کانٛہہ کٲنٛسہِ وَنان، "وٕچھِو یا، وٕچھو نا وٕچھان، مےٚ تہِ گژھِ یی۔" اکھ لولہٕ کِتابہ پرنووُم، بیٚیہِ دیُتمَس مٔتھۍ منصوٗرُن پَے۔ تٔمۍ سٕنٛدِ تہِ کہانی تہِ ؤنمٕژ، منصوٗر کُس اوس، یُس دٔزِتھ پیوٚو، ییٚمۍ، یہِ حظ یہِ دارس کھوٚت، کوٗتاہ دارس کھٔسِتھ انا الحق ووٚنُن، اَدٕ ووٚنُن انا الحق۔ دوٚپُس، پتہ برونٛٹھٕے بہٕ زِ انا الحق۔ بیٚیہِ نبہٕ وولُم رسہٕ مسہٕ تمبلٲوِتھ۔ چھُم واللہ اکھ اکھ شعر پُرُن۔ نبہٕ والُن، یہِ چھُ کٲنٛسہِ نبہٕ نار زالان آسان، سُہ چھُ نبس سۭتۍ گاڈٕ کھٮ۪وان بٔزِتھ۔ نبہٕ وولُم رسہٕ مسہٕ تمبلٲوِتھ، چھُم واللہ اکھ اکھ شعر کٕنُن۔ یہِ شعر کٕنُن چھُ، یہِ چھُ تیوٗتاہ نفیٖس، یہِ چھُ تیوٗتاہ نفیٖس ورتاو ییٚتہِ تۄہہِ کوٚرمُت واحد صٲب، ما واہ واہ واہ۔ یہِ اکھ اکھ شعر کٕنُن، شعر کٕنُن گوٚو زٮ۪و کٕنٕنۍ، پنٕنۍ زبان کٕنٕنۍ، پنُن کلام کٕنُن، پنُن سونٛچ کٕنُن، پنُن سورُے بِتُر کٕنُن، سورُے۔ یہِ چھُ واللہ حسبِ حال وٕنکیٚس، یۄس زن وٕنکیٚس سٲنۍ حالت چھِ۔ یہِ چھُ باگہِ مےٚ آمُت ورثس منٛز، یہِ چھُ ژالُن شوٹھس ٲخٕر تام۔ أکۍ تہِ چھُ یَتھ، أکۍ چھُ فرار، یہِ چھُ ژالُن ٲخٕر شوٹھس تام۔ اَتھ چھِ وَنان، اَکھ چھُ شعر ووٚنمُت سعدیَن، زمانہ تو بھی نسازد تو با زمانہ بساز۔ یعنی زمانہ اگر نہٕ ژےٚ ہیوٗ چھُ، ژٕ وَن سا زمانَس ہیوٗ۔ چھُ ٹھیٖک۔ مگر علامہ اقبال وَنان چھُس، تہِ کیٛاہ گوٚو؟ زمانہٕ اگر نہٕ ژےٚ ہیوٗ چھُ، سُہ چھُ وَنان زمانہ تو بھی نسازد۔ اگر نہٕ زمانہٕ ژےٚ ہیوٗ چھُ، تو با زمانہ بستیز، زمانس سۭتۍ کر جنگ، پانس ہیوٗ بناوُن۔ زمانہٕ آسہِ خراب تہٕ أسۍ بنوا خراب؟ زمانہٕ آسہِ بدچلنی، أسۍ تہِ کروا تی؟ اَسہِ چھُ زمانس سُہ گنٛڈ کرُن، گرٛنٛڈم دیُن، گُدوم گنٛڈُن پاین تہٕ پننہِ تتھ وتہِ پٮ۪ٹھ اَنُن، یۄس وتھ سیٚز آسہِ، یۄس وتھ ٹھیٖک آسہِ، یۄس وتھ اصیٖل آسہِ، یۄس وتھ اخلاقٕچ وتھ آسہِ۔ یہِ چھُ باگہِ مےٚ آمُت ورثس منٛز، یہِ چھُ ژالُن شوٹھس ٲخٕر تام۔ یہِ چھُ لوڈُک تب، سخ کرٛوٗٹھ، مگر اَمہِ باپتھ پیوٚو شہجار کٕنُن۔ آہا ہا ہا۔ شہجار کٕنُن چھُ، کیٛاہ وَنو تۄہہِ، یہِ کوٗتاہ چھُ، اَتھ کۭتیاہ چھِ معنی کۭتیاہ نیران اَتھ، ییٚمہِ ساتہٕ اَتھ شہجار کٕننَس سَنو۔ شہجار کٕنُن چھُ پَنُن پٮ۪نٛڈ پُرَن کٕنٕنۍ۔ پَنُن عٲش آرام کٕنُن۔ نہ حظ، عٲش آرامٕے گوٚو، أسۍ تہِ عٲش آرام علاوٕ ییٚتٮ۪تھ ژھیٚپِتھ ہیٚکہِ، چھیٚپِتھ ہیٚکہِ، شام گٔژھِتھ وٲتِتھ ہیٚکہِ، ژھٮ۪پَن جاے۔ ژھٮ۪پَن ٲلِس منٛز وٲتِتھ ہیٚکہِ۔ اگر جاناوار پَنُن اول کٕنہِ، سُہ کوٚت گژھِ؟ ژھٮ۪پَن جاے کٕنہِ، سُہ کوٚت گژھِ؟ کٔمِس وَنہِ بہٕ کوٚت گژھٕ؟ یہِ چھُ لولُک تب سخ کرٛوٗٹھ، مگر اَمہِ باپتھ پیوٚو شہجار کٕنُن۔ یہِ چھُ فرار زندگی منٛز۔ خبر واحد صٲب کیٛازِ چھُ یوٗتاہ غمناک شعر لیکھان؟ یہِ پرٛژھوس پتہٕ أسۍ پروگرام پتہٕ پننہِ جایہِ پرٛژھوس۔ مُختٔلِف وقتن منٛز آسان مُختٔلِف قٕسم شٲعر۔ اللہ تعالیٰ تھٲینو سلامت۔ یقرار وُٹھن پٮ۪ٹھ تھامہِ گوٚمُت، بے زُو احساسن پھٲسۍ لٔگِتھ۔ مےٚ پیوٚو یاد، آنگن بر چھُنہٕ کانٛہہ مُژراوان۔ آنگن بر چھُنہٕ کانٛہہ مُژراوان۔ کانٛہہ مُژراوان۔ لنجہِ پٮ۪ٹھ چھُنہٕ بُلبُل تہِ پِچان۔ آنگن بر چھُنہٕ کانٛہہ مُژراوان۔ لنجہِ پٮ۪ٹھ چھُنہٕ بُلبُل تہِ پِچان۔ یہِ بُلبُل پِچنُک اوس اَسہِ آلو گژھان پوٚژھ یی آز۔ پوٚژھ یی، پوٚژھ یی۔ پوٚژھ یی۔ آنگن برس گژھِ ہا ٹھس، دَپہٕ ہے کُس تام آو۔ آز چھکھ وۄنۍ لاجمژٕ تِم بیلہٕ، أسۍ چھِ أنٛدرٕ پٮ۪ٹھے وٕچھان نیٚبرٕ کنہِ کُس چھُ۔ گژھِ مرضی تہٕ کھولوس دروازٕ، گژھِ مرضی، أتی چھِس وَنان أنٛدرٕ کَنے، "اے، نسا نیر ژٕ، تھاو سا معاف۔" یعنی بعضے چھُ گژھان وَشپَس منٛز پٔژھِس تہِ وَنان، "تھاو سا معاف۔" تِکیٛازِ تَتھ پٮ۪ٹھ چھُنہٕ آسان صوٗرت پوٗرٕ کِہیٖنۍ آمٕژ۔ یہِ گوٚو دوٗرٮ۪ر اَسہِ۔ گۄڈٕ تھدے دیوار مکانن درمیان، ہمساین درمیان۔ بِلکُل، گۄڈٕ ٲسۍ نہٕ دیوار کینٛہہ۔ گۄڈٕ آسہٕ نہٕ دۄسہٕ دیوار کِہیٖنۍ۔ طریٖقہٕ معاملہٕ ٲسۍ نہٕ تیٖتۍ کینٛہہ، دۄسہٕ دیوار آسان تھٔدۍ۔ آنٛگن ٲسۍ، مُشترکہٕ آنٛگن ٲسۍ۔ مےٚ چھُ یاد، سٲنِس لۄکچارَس منٛز اَسہِ اوس بوٚڑ تَتٮ۪تھ پَننُے ٹولہٕ، سٲری آسہٕ نیران، سانہِ ماجہِ بیٚنہِ تِم آسہٕ نیران پَنٕنۍ پَنٕنۍ سبزی ہٮ۪تھ، ٲسۍ بٔڑ سترَن ترٛاوان، ٲسۍ تَتھ پٮ۪ٹھ ژاران۔ پَتہٕ اوس پَے آسان کَتھ گَرَس کیٛاہ سیُن چھُ آز۔ بِلکُل۔ سارنٕے ٲس پَے آسان۔ یہِ چھُ تَمہِ کُے عکاس اِشارٕ تہِ۔ یہِ چھُ اَمی سانہِ سماجی، یُس زَن أسۍ چھَلہٕ چھانٛگٕر گٔے، سماجی چھَلہٕ چھانٛگٕر۔ یہِ چھُ لولُک تب سخ کرٛوٗٹھ، مگر اَمہِ باپتھ پیوٚو شہجار کٕنُن۔ یقرار وُٹھن پٮ۪ٹھ تھامہِ گوٚمُت، بے زُو احساسن پھٲسۍ لٔگِتھ۔ آشن زن پھوٚلمُت سوٗر بٕتھِس۔ آشن زن پھوٚلمُت سوٗر بٕتھِس، پیوٚو جذباتن لۄکچار کٕنُن۔ ہاے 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 ہاے۔ پتہٕ چھُنہ وَنان، مےٚ ووٚن پَننُے، مےٚ پٮ۪وان بیٚیہِ شاید لۄکچارو آدن یار ییٖتا۔ لۄکچارو آدن یار ییٖتا۔ گُل پھۄلہٕ ہن بیٚیہِ دۄہ تار ییٖتاہ۔ واہ۔ گُل پھۄلہٕ ہن بیٚیہِ دۄہ تار ییٖتاہ۔ لۄکچارو ینہٕ ترٲوِتھ ژوٚلہم۔ لۄکچارو ینہٕ ترٲوِتھ ژوٚلہم، تنہٕ عٲرف چھُس آوارٕ ییٖتاہ۔ یتھ منٛز چھُ یِمن وٲحد صٲبن نفیٖس ووٚنمُت یہِ، آسن زن پھوٚلمُت سوٗر بٕتھِس، پیوٚو جذباتن لۄکچار کٕنُن۔ یہِ لۄکچار کٕنُن چھُ وٲے، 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 وٲے۔ ییٚمہِ ساتہٕ یہِ لۄکچار یاد چھُ پٮ۪وان، لرِ پھِرٕنۍ چھُ دِوان اِنسان۔ یہِ لۄکچار کٕنُن، لرِ پھِرٕنۍ چھُ دِوان، دَپان چھُ، ہاے میٛانہِ خۄدایہِ، کوٚت گوٚو سون لۄکچار؟ سُہ یی نہٕ واپس اَکہِ لَٹہِ۔ کٕہٕنۍ فِکر چھِنہٕ آسان۔ یَتھ مِصرَس منٛز تہِ چھُ تھوڑا یہِ کران دِلَس تراوَتھ نہٕ، مگر دِلَس دِوان یہِ زیٖر ہِش۔ وہ ٹیس سی اٹھتی ہے نہ جانے کہاں سے۔ من پتہٕ پننُے کۄچھِ کۄچھِ للنوم، رزنوم کھولُم توٗرس پٮ۪ٹھ، رزنوم کھولُم توٗرس پٮ۪ٹھ۔ توٗرس پٮ۪ٹھ چھُ ییٚتہِ، یُس زن مےٚ سمجھ آو، توٗرس پٮ۪ٹھ چھُ سُہ مقام ییٚتٮ۪تھ موسیٰ کلیم اللہ کھٔتۍ۔ سُہ چھُ گژھان تَتہِ مُکمل، تٔمِس عبادت، ریاضت، سُہ سٲرٕے محنت گژھان مُکمل تَتٮ۪تھ، ییٚتٮ۪تھ توٗرس پٮ۪ٹھ۔ پنٕنۍ کِنۍ چھُ أمِس خیال، یہِ چھُ نِوان أمِس بالا خیالن کُن، سٮ۪ٹھاہ تھدٮ۪ن خیالن کُن۔ من پنُن کۄچھِ کۄچھِ للنوم، رنزنوم، کھولُم توٗرس پٮ۪ٹھ۔ پانس تسلیٰ دِوان۔ أمِس دیُتُن تھزر، بجر۔ آ، گۄڈٕ اَکہِ اَکہِ قطرے چھلنوم، اَدٕ تھوو أچھنٕے بار کٕنُن۔ أچھنٕے بار کٕنُن۔ أسۍ چھِنہ وَنان کہِ یہِ حظ یہِ، وۄنۍ چھُ واریاہ چیٖز پٮ۪وان یاد، واریاہ مثال پٮ۪وان ییٚتٮ۪تھ یاد، مگر یہِ شعر تہِ چھُ ماشاء اللہ وٲحد صٲبُن ٹھیٖک۔ اَتھ منٛز چھُ وٲحد صٲبَن پننہِ شاعرانہٕ کمال باوَتھ کٔرمٕژ۔ سُلہِ درٛامٕتۍ سٲری سفرَس کُن، کینٛہہ وٲتۍ تہٕ کینٛژَن دیٖری لٔج۔ ہاے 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 ہاے۔ ہاے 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 ہاے۔ چھُ وَنوُنیُک تہِ اَکھ سُہ، یا شُرۍ سُنٛد میٖنُن، گژھِ ویسی لال ما دوٗرے۔ مےٚ چھُ موٗرے لال۔ بہٕ سَنیوس اَکہِ دۄہ اَتھ، أڑۍ ٲسۍ وَنان چھُ مُرِ نار یُس چھُ دالان، تَتھ چھِ ژِنہِ بَنان مُرِ۔ کاٹھٕ مُرِ۔ مگر پَتہٕ سَنیوس بہٕ اَتھ، یہِ چھُنہٕ سۄ موٗر، مےٚ چھُ موٗرے لَلوُن نار۔ یہِ موٗرے لَلوُن نار چھُ، ییٚمہِ ساتہٕ کاندرَس توٚنٛدرٕ چھُ آسان بنٛد کَرُن، تَتھ چھُ آسان تٔمِس تَلہٕ کَنہِ اَکھ گَگ ہیوٗ لۄکُٹ۔ بِلکُل۔ یَپٲرۍ تٔمِس سُہ، تَتھ گَگَس چھِ وَنان موٗر۔ کاندر پٲٹھۍ چھِ تَتھ گَگَس وَنان موٗر۔ اگر سۄ یَلہٕ روٗز، اَتھ چھُ توٚنٛدرَس جلاو آسان۔ توٚنٛدرَس چھُ آسان جلاو۔ گژھِ ویسی لال ما دوٗرے، مےٚ چھُ موٗرے لَلوُن نار، یہِ موٗرِ چھُم لَلوُن نار۔ یہِ چھُ أنٛدرٕ روحَس یہِ لَلوُن نار۔ یِتھَے پٲٹھۍ چھُ یِمو تہِ ورتومُت، سُلہِ درٛامٕتۍ سٲری سفرَس کُن، کینٛہہ وٲتۍ تہٕ کینٛژَن دیٖری لٔج۔ کینٛہہ اَڑٕ وٲتۍ سفرَس پھیٖرِتھ ژٔلۍ، نیوٗ کینٛژھو درٛوٚگ باپار کٕنُن۔ تہٕ ییٚمہِ ساتہٕ درٛوٚگ باپار کٕنُن چھُ، ییٚمہِ ساتہٕ دوٚپُس وۄنۍ نہ، موٗلٕے گٔم تسلی، نفعٕے گٔم تسلی، گاٹہٕ مو پاو، تہٕ ہانٛگلیو کَڑیو شُپسٕے واو۔ ییٚمہِ ساتہٕ سفرَس درٛاو، پَتہٕ سفرَس منٛز زادِ سفر تہِ مۄکلیو، یہِ سامان کٕننہٕ خٲطرٕ اوس درٛامُت، ہٮ۪تھ اوس درٛامُت، تہٕ یہِ حظ یہِ چھُنہ سُہ بَنان سَمن میٖر تہِ، بنٛدٕ بنٛدٕ بوز لٲنۍ ژوٗرو، کھنٛدٕ چھُے نہٕ چھے گرٛاو تے۔ بِلکُل۔ چندٕ چھوٚن چھُ بازار درٛامُت، منٛدٕ چھُ سُہ بیٚیہِ آو تے۔ یہِ چندٕ چھوٚن بازار نیرُن چھُ وٲحد صٲبن پننہِ آیہِ ورتومُت، کینٛہہ اَڑٕ وٲتۍ سفرس پھیٖرِتھ ژٔلۍ، نیوٗ کینٛژھو درٛوٚگ باپار کٕنُن۔ روح قلبس منٛز گوٚو ژھٹہٕ ماران۔ روح قلبس منٛز۔ روح قلبس منٛز گوٚو ژھٹہٕ ماران۔ ادٕ میٚژِ منٛز گوٚو احساس شرٛپِتھ۔ اوہ ہو ہو۔ یہِ چھُ ٲخری وِز۔ یہِ چھُ پرٛٮ۪تھ کٲنٛسہِ ٲخری وِز وٕچھِنۍ۔ رٔٹۍ زٕژ اکھ شمہن شِکمس منٛز۔ رٔٹ زٕژ اکھ شِنہن شِکمس منٛز۔ پتہٕ وولُن ہٮ۪تھ آکار کُنُن۔ یہِ چھُ، ییٚمہِ ساتہٕ أسۍ وٕچھو کہِ پرٛٮ۪تھ کٲنٛسہِ جسمس منٛز چھُ اللہ تعالیٰ سُنٛد نوٗر۔ بِلکُل۔ ییٚمہِ ساتہٕ رۄبن حُکُم کوٚر سارنٕے یِمن پننٮ۪ن ملٲیکن، دوٚپنکھ، مےٚ چھُ پنُن اِنسان تخلیٖق، مےٚ چھُ أمِس منٛز روح ترٛاوُن۔ تُہۍ ؤتھِو سجدس منٛز، مےٚ چھُ أمِس روح ترٛاوُن۔ تُہۍ ؤتھِو سجدس منٛز۔ اتھ منٛز گوٚو عزازیٖل گوٚو نافرمان، تٔمۍ دوٚپ، بہٕ کرٕ نہٕ أمِس سجدٕ۔ مےٚ وٲتۍ ییٖتیٛاہ ساس ؤری عبادت کران، بہٕ کرا أمِس مےٚ ژیٖرِس موتھرِس منٛز سجدٕ؟ تٔمۍ دوٚپ نہٕ سجدٕ کِہیٖنۍ، مگر ہیٚرِ کیٛاہ ووٚتھ؟ اتھ جسمس منٛز کیٛاہ ژاو، تہِ کٔمۍ وُچھ؟ تہِ وُچھ أمی عزازیٖلن۔ یہِ چھُ وۄنۍ، رۄبس چھُ وۄنۍ شٲہِد۔ بِلکُل، ییٚمۍ نہٕ سجدٕ کوٚر کینٛہہ، باقیو وُچھ نہٕ سجدٕ والیو کینٛہہ۔ أمۍ وُچھ، یِہوٚے چھُ رازدان۔ وہ رازدان تیرا ہے یا میرا، علامہ اقبال ونان۔ یہِ چھا رازدان وۄنۍ چون کِنہٕ میون؟ مگر رۄبن تھوٚو یہِ، دوٚپنکھ، ہے، یہِ چھُو شیطان، یہِ ڈالہِ وۄنۍ۔ تِکیٛازِ تَس چھِ دُشمنی أمِس۔ سُہ چھُ اِنسانَس پَتہٕ دِوان زیٖر زیٖر، دِوان زیٖر زیٖر۔ کیٛازِ اَتھ جِسمَس منٛز چھُ پانہٕ رۄب۔ پرٛٮ۪تھ جِسمَس منٛز چھُ نوٗرِ الہی۔ پرٛٮ۪تھ جِسمَس منٛز چھُ نوٗرِ الہی۔ سُے چھُ ٹٮ۪کٕس آسان أمِس تاوان، سُے چھُ أمِس کَتھٕ کَرناوان، سُے چھُ أمِس وٕچھناوان، سُے چھُ أمِس احساس دِوان سونٛچنُک، وۄتھنُک، پَکنُک، بیٚہنُک، سَمجھنُک، کامہِ کَرنُک، بٔڑۍ بٔڑۍ چیٖز انجام دِنُک۔ رٔٹ زٕژ اکھ شِنہن شِکمس منٛز، پتہٕ وولُن ہٮ۪تھ آکار کوٚرُن۔ از وٲحد سفرُک زیٖن کٔسِتھ، بے واے گوٚمُت مس سفرس منٛز۔ اقرارُک 12 شانن پٮ۪ٹھ اقرار رٔٹِتھ انکار کُنُن۔ یہِ چھُ، یہِ حظ یہِ اصل شعر حظ چھِ۔ مگر یُس زن یِمو لفظ ورتاو تھوٚومُت چھُ، اگر تتھ منٛز یِم تھوڑا کرن نظرِ ثٲنی، لفظن منٛز انن تھوڑا سُہ نزاکت، لفظ بناوُن نہٕ زیادٕ ثقیل کینٛہہ، لفظ گژھن آسٕنۍ اکھ عام بول چالٕکۍ۔ چھُنہٕ ضروٗری یِم نہٕ فکرِ ترن تِمے لفظ کرو أسۍ، یِم زن صرف شٲعرس یا ادب نوازنٕے یوت فکرِ ترن، یا یِمن گرامرس پٮ۪ٹھ یا عروضس پٮ۪ٹھ نظر آسہِ، زبٲنۍ پٮ۪ٹھ نظر آسہِ، تِمنٕے یوت فکرِ ترن۔ زبان گژھِ ترٕنۍ عامس فکرِ۔ یِتھ پٲٹھۍ بڑیو بڑیو شٲعرو سانیو، صوٗفی شٲعرو، از زرگرس تام، تِمو چھِ تِم مضموٗن ورتٲومٕتۍ، تِم چیٖز ورتٲومٕتۍ، تِم لفظ ورتٲومٕتۍ، تِم اصطلاح تہٕ تِم استعارٕ، تِم سِمِلیٖز تہٕ تِم تشبیہات ورتاومژٕ، یتھ نہٕ کانٛہہ جورے چھُ، یتھ نہٕ کانٛہہ جورے چھُ۔ نہ چھُم تن پان، نہ جسم و جان۔ از زرگر ونان، نہ چھُم تن پان، نہ جسم و جان۔ بہٕ کتہِ بسکیٖن، مےٚ کتہِ ٹھِکان؟ اوہ۔ یعنی نہ چھُم تن پان، نہ جسم و جان۔ بہٕ کتہِ بسکیٖن، مےٚ کتہِ ٹھِکان؟ یہِ روح چھُ تہٕ چھُ کتہِ؟ یہِ چھُ شِنہس منٛز الوٚت۔ یہِ کتہِ چھُ؟ یہِ چھُ سورُے مے منٛز، تۄہہِ منٛز، اسہِ سارنٕے منٛز یہِ بٔسِتھ۔ آدم بستی منٛز گُپِتھ روٗد۔ یہِ چھُ شٲعر تہِ وَنان۔ اول ییٚلہِ لوٚدُن آدم، رنگا رنگ پھٔلِس بادم۔ نمس کوٚر، پیٚمس نا تل پادن۔ پیٚمس نا تل پادن۔ نمس کوٚر کعبسے۔ ژٕ گژھ تَے جستہٕ ہا ویسۍ، اَستہٕ وَن تَے یارسے۔ جستہٕ چھُ، یِتھ پٲٹھۍ جستہٕ چھِ کَتھ؟ أسۍ وَنان سیٖمابس۔ ہے، ژٕ گژھ نہٕ تَتھ سیٖمٲوۍ صوٗرتَس منٛز گژھ نہٕ ژٕ، اَستہٕ وَن یارَسے۔ سُہ بوزے یا نہٕ بوزے، توتہِ وَن یارَسے۔ سُہ نے بوزِ تہِ، توتہِ وَن تَس، کَر تَس کَنَن۔ بہٕ کَرٕ گُزٲرِش واحد صٲبَس، سٮ۪ٹھاہ رٕژ کوٗشِش چھِ، سٮ۪ٹھاہ رٕژ کوٗشِش چھِ۔ صرف چھُ زبٲنۍ پٮ۪ٹھ تھوڑا یہِ تھاوُن حظ، بیٚیہِ یَتھ حظ، سکرپٹَس پٮ۪ٹھ۔ تِم زٕ چیٖز اگر یِم کَرَن تہٕ ماشاء اللہ، یِمَن چھُ مٔنزِل سٮ۪ٹھاہ، سٮ۪ٹھاہ زیوٗٹھ تہٕ تَتھ منٛز چھِ کامیٲبی تہِ اِنشاء اللہ بٕتھِ یِمَن پیاران تَتھ مرحلَس پٮ۪ٹھ۔ میون دُعا تہِ چھُکھ سۭتۍ، سلامت تھٲینو۔ صفدر صٲب۔ شُکریہ بشیر عارف صٲب، تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ بَڑٕ مُدلل کَتھ کٔرٕو تۄہہِ۔ چوٗنٛکہِ مےٚ تہِ یِژ پٲرۍ یہِ پٔر، مےٚ ژٔج یہِ کَلہٕ پٮ۪ٹھ یِم لفظ گۄڈٕ أنۍ مےٚ سَمجھی یہِ۔ یہِ چھُ پوٚز، لفظ ورتاو گوٚژھ آسُن تھوڑا سہل پہنس، یُتھ مےٚ ہِس تہِ سمجھ یِیہِ، مےٚ گٔژھ نہٕ پیٚنۍ ڈکشنری ژھانٛڈٕنۍ کینٛہہ۔ بہٕ کڑٕ گۄڈٕ ڈکشنری، بہٕ وٕچھِ ہا گۄڈٕ أچھنٕے بار گوٚو کیٛاہ۔ اَمہِ باپتھ پیوٚو مےٚ سونٛچُن۔ تہٕ بہرحال، آز چھُنہٕ لُکن تیوٗت ٹایم آسان کینٛہہ پرن والٮ۪ن۔ ہاں، اگر ادیٖبن خٲطرٕ چھُ، ادیٖبن فرصتٕے آسان، تِمن چھِ کٲمٕے یِہے۔ تہٕ عوام خٲطرٕ لیکھنہٕ باپتھ چھُ ضروٗری لفظ سہل کرٕنۍ۔ باقٕے بہتریٖن خوٗبصوٗرت غزلہِ ہن تہٕ اَمِکۍ تعریٖف کٔرۍ پانہٕ عارف صٲبن تہِ۔ تہٕ اگر تُہۍ یژھان چھِو مۄختصرن کینٛہہ اتھ تبصرس مُتعلق یژھان چھِو ونُن، تُہۍ ؤنِو عارف صٲب، یہِ حظ یہِ واحد صٲب۔ واحد صٲب۔ ٹھیٖک چھُ سر، بہٕ چھُس مطمئن۔ البتہ شٲعرٕ سُنٛد وقت چھُ آسان شٲعری۔ ییٚمہِ وقتہٕ اِنسان کانٛہہ شعر چھُ لیکھان، سُہ چھُ بیسِکلی سُے وقت اکھ آسان، سُہ کتھ وقتس منٛز کۄس کیفیت آسہِ، سۄ چھِ الگ الگ تھاوان۔ پننہِ طرفہٕ أسۍ کران کوٗشِش زِ ہر کُنہِ رنگس منٛز لیکھنٕچ، تہٕ کُنہِ جایہِ چھِ آسان تہِ آسان، کُنہِ جایہِ چھِ کوٗشِش کران أسۍ آسان تھاونٕچی، تہٕ کینٛژھا چھِ مجبوٗری تہِ آسان کُنہِ وقتہٕ، تہٕ لفظ چھِ تِمے یِوان سانچس منٛز، تَمہِ سببہٕ چھِ گژھان یہِ لیکھنس منٛز۔ ٹھیٖک، شُکریہ سر، بہتریٖن۔ شُکریہ واحد صٲب۔ تہٕ بہرحال تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ تہٕ تہٕ ناظریٖن، یہِ ٲس أزِچ ڈٲلۍ، یُس ہٮ۪تھ أسۍ آمٕتۍ ٲسۍ۔ تہٕ أسۍ کرو شُکریہ ناظریٖنن ہُنٛد، یِم اَسہِ سۭتۍ جُڑِتھ روٗدۍ، تہٕ بیٚیہِ أزکِس تخلیٖق کار جناب واحد کشمیٖری صٲبُن تہٕ تبصرٕ نگار جناب بشیٖر عارف صٲبُن تہِ، یِمو پنُن مۄلُل وق کوٚڑ ییٚمہِ پروگرام باپتھ۔ تہٕ أتھۍ سۭتۍ ووت أزیُک پروگرام اَنٛد، تہٕ انشاء اللہ تعالیٰ نَیہِ بٹوارِ سپدو تُہنٛدِس خدمتس منٛز بیٛاکھ ڈٲلۍ ہٮ۪تھ حٲضِر۔ دِیِو توٚت تامَتھ اجازت۔ خدا حافظ۔ کیا فرق ہم کی زندگی کے ساتھ، کیا فرق ہم کی زندگی کے ساتھ، ہر لمحہ بس گزرتا گیا تشنگی کے ساتھ۔ کیا فریب غم نے کیے زندگی کے ساتھ۔ دربارِ یار جب بھی گئے بے رخی ملی۔ دربارِ یار جب بھی گئے بے رخی ملی۔ دربارِ یار جب بھی گئے بے رخی ملی۔ بیگانگی کے ساتھ نہ کی عاجزی کے ساتھ، بیگانگی کے ساتھ نہ کی عاجزی کے ساتھ، ہر لمحہ بس گزرتا گیا تشنگی کے ساتھ۔ کیا فریب غم نے کیے۔